أمِس نعمان نوشہرِیَس چھُس وَنان، أمِس بطخ پوٗتِس۔ بہٕ چھَس دَپان، جلدی یہِ میٖڈیاہَس پٮ۪ٹھ، سوشل میٖڈیاہَس، معٲفی منٛگ عوام الناسَس، ورنہ نیرِ اَمِکۍ نتائج خطرناک۔ تۄہہِ گژھِوٕ دُشوار نٮ۪بر نیرُن۔ اہل سنت والجماعت چھِ وٕنکٮ۪ن، یِم اَسہِ رہبر چھِ، یِم اَسہِ پٮ۪ٹھٕ قومٕکۍ زِٹھۍ چھِ، یِم اَسہِ پننٮ۪ن تنظیٖمن ہٕنٛدۍ زِٹھۍ چھِ، یِم چھِ وٕنہِ یی درس دِوان، صبر کٔرِو۔ أسۍ چھِ وٕنکٮ۪ن قومس دپان، صبر کٔرِو۔ مےٚ ووٚن راتھ پٮ۪ٹھ خبر کۭتیاہن فونس پٮ۪ٹھ، صبر کٔرِو، جذباتن مہ یِیِو لاینہٕ۔ أسۍ چھِ تِمن مولوی صٲبن، مفتی رشید صٲب چھُ بلالیُک، اور أسۍ چھِ تِمن اتھ ویلکم کران۔ تِمو کٔر أمِس پننہِ آیہِ نصیحت۔ بہٕ چھُس رحمت اللہس تہِ ونان، گۄڈٕ کریاے واریاہن معاملاتن منٛز تِمن سۭتۍ کَتھ، دوٚپُن، یہِ چھُیی نہٕ سون۔ دوٚپُن، یہِ چھُیی نہٕ سون۔ کرو بیٚیہِ نذیر احمد قاسمی صٲبس سۭتۍ کنٹیکٹ، دپان، یہِ چھُیی نہٕ سون۔ اہن، یہِ کتہِ آو؟ یہِ کھوٚتا تیٚلہِ کشس سۭتۍ؟